السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دُکھ برا واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ سرینگرس منٛز۔ دوستو، اکھ کوٗر، ییٚمہِ سٕنٛز عمر ٲس 9، أمِس کیٛاہ اوس پتہ، آز گٔیَس بہٕ سکوٗل، پگاہ صُبحٲے ہٮ۪کا بہٕ سکوٗل گٔژھِتھ۔ یعنی دوستو، یہِ واقعہ سپدیو ڈسٹرکٹ سرینگرس منٛز۔ اکھ کوٗر، أمِس چھُ اوسمُت ناو نادیہ بشیٖر، أمۍ سٕنٛز ایج چھِ ٲسمٕژ 9۔ یِم چھِ ژیٖرۍ شۄنٛگمٕتۍ۔ دوستو، اَتھ نایہِ چھُ لوٚگمُت نار، یعنی یِم چھِ ٲسمٕتۍ روزان ہاوُس بوٹَس منٛز ڈل لیکَس نِش۔ اَتھ نایہِ چھُ لوٚگمُت نار، یَتھ منٛز وَننہٕ چھِ یِوان، یہِ چھِ دٔزمٕژ أنٛدرَے تہٕ گُزریمٕژ چھِ۔ تُہۍ ہیٚکِو أمۍ سُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ، یعنی لۄکٕٹ معصوٗم کوٗر، أمِس کیٛاہ اوس پَتہ مےٚ سۭتۍ کیٛاہ چھِ گژھن وول۔ أمِس تہِ آسان واریاہ برٛونٛہہ کُن خواب، یِتھ پٲٹھۍ اَسہِ چھِ آسان، أسۍ کیٛاہ کَرو پَتہٕ، بَنو أسۍ بٔڑِتھ ڈاکٹر بَنو، اِنجیٖنَر بَنو، أمِس تہِ آسان یِتھَے پٲٹھۍ۔ مگر دوستو، یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ۔ اَتہِ چھِ صاف گژھان ظٲہِر کہِ موتَس ہیٚکہِ نہٕ کٕہٕنۍ رُکٲیِتھ۔ بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پنٛنِس پانَس ٲسۍزیو تھاوان ہٮ۪س، پنٛنہِ پانٕچ حفاظت ٲسۍزیو کَران، کیٛازِکہِ آز چھِ واریاہ حٲدثہٕ سَپدان سٲنِس کشمیٖرَس منٛز۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔